وقتس متعلق چھُ قیامت کہِ دۄہ سوال، مالس متعلق سوال، زیوٗنُتھ کتہِ، خرچووُتھ کتہِ، دۄنوَے سوال۔ گۄڈٕ یی پرٛژھنہٕ زیوٗنُتھ کتہِ، حرام ذرایعو ما زیوٗنُتھ؟ آز چھِ زیٖنمٕتۍ کٔشیٖرِ منٛز کٔمۍ تام بچن ڈرٛیٖم الیونس پٮ۪ٹھ 2 کرور رۄپیہِ۔ ڈرٛیٖم الیونس پٮ۪ٹھ چھِ کٔشیٖرِ ہٕنٛدۍ کٔمۍ تام سٲنۍ بٲے زیٖنمٕتۍ کۭتیاہ؟ 2 کرور رۄپیہِ۔ سٲرسٕے کٔشیٖرِ چھُ دب لوٚگمُت۔ سٲرٕے کٔشیٖر چھِ پریشان۔ بہٕ اوسُس وٕنۍ وٕچھان، أڑۍ چھِ مُبارک کران، أڑۍ چھِ مالہٕ ترٛاوان، أڑۍ چھِ مِٹھٲے چھکان۔ لا حول ولا قوة الا باللہ۔ دیندار بننس پٮ۪ٹھ نہٕ کینٛہہ، حافظ قرآن بننس پٮ۪ٹھ نہٕ کینٛہہ، عالم بننس پٮ۪ٹھ نہٕ کینٛہہ۔ کٔشیٖرِ ہُنٛد قوم چھُ دِوان تٔمِس مُبارک بٲدی، ییٚمۍ سٹہٕ بٲزی پٮ۪ٹھ 2 کرور رۄپیہِ زیٖنۍ زارس پٮ۪ٹھ۔ اور یہِ گژھِ نہٕ تۄہہِ تعجب گژھُن کینٛہہ، ییٚتہِ یِم کنڈم چھِنہ کران، تِم تہِ گِنٛدان۔ یِم ییٚتہِ کنڈم کران، تِم تہِ گِنٛدان۔ تِم حض پانہٕ گِنٛدان۔ ییٚتہِ چھُ واریاہ جوان اتھ منٛز وٕنکیٚس مُلوث۔ اسہِ چھُ اصل میٹیریلزم سوار گوٚمُت، مٲدیت سوار گٔمٕژ۔ اسہِ یِتھ پٲٹھۍ تِتھ پٲٹھۍ پونٛسہٕ گژھِ اسہِ آسُن، اسہِ گژھِ پونٛسہٕ اتھس کٮ۪تھ آسُن۔ پتہٕ یہِ حرام ذرایعو کُن یی نہٕ، مگر پونٛسہٕ گژھِ اسہِ، اسہِ گژھِ پونٛسہٕ آسُن۔ ٹھیٖک چھُ، پونٛسہٕ چھُ ضروٗرت وقتٕچ، یہِ چھُ وقتٕچ ضروٗرت، مگر پونٛسہٕ چھا زندگی ہُنٛد مقصد؟ تۄہہِ حض چھُسو بہٕ پرٛژھان، پونٛسہٕ چھا زندگی ہُنٛد مقصد؟ یہِ چھُ ضروٗرت۔ پونٛسہٕ چھُ ضروٗرت، پونٛسہٕ گژھِ آسُن۔ اللہ تعالیٰ ہس گژھِ منٛگُن، رۄبا، پانس سوا مہٕ تھاو محتاج۔ لُکھ چھِ عزتس حملہٕ پتہٕ کران۔ پانس سوا مہٕ تھاو اتھٕ دارنس کٲنٛسہِ۔ مگر تیُتُے سوزُم یتھ منٛز ایمان روزٮ۪م سلامت۔ ییٚلہِ ایمانس خطرٕ بنٮ۪م، پتہٕ چھُم نہٕ سُہ مال ضروٗرت۔ واریاہن لوٗکن چھُ مال کوٗت، تِمن چھُنہٕ پَیی اَسہِ کوٗتاہ مال، مگر تِمن نہٕ ایمان کُنے۔ تتھ مالس چھا شوٗب؟ تتھ دولتس چھا شوٗب؟ پگاہ گژھن تِم تہِ تٔتھۍ سفید کفنس منٛز دفن، أسۍ تہِ گژھو تٔتھۍ سفید کفنس منٛز، تٔتھۍ میٚژِ تل وسو أسۍ تہِ، تٔتھۍ میٚژِ تل وسن تِم تہِ۔ تِمن تہِ یی تِتھے پٲٹھۍ جنازٕ پرنہٕ، اسہِ تہِ یی تِتھے پٲٹھۍ جنازٕ پرنہٕ۔ فرق چھا حض کانٛہہ؟ ہے، کٕہٕنۍ فرق، کٕہٕنۍ فرق چھِ۔ وۄنۍ گوٚو، مال چھُ ضروٗرت وقتی طور۔ اللہ تعالیٰ گژھِ نہٕ پانس سوا اتھٕ دارنس تھاوُن، مگر مقصدِ زندگی چھُنہٕ مال کینٛہہ۔ مقصدِ زندگی چھُنہٕ مال۔ ہاں، تقدیر سے اگر مل جائے، نصیب سے مل جائے تو لینے میں اعتراض نہیں، لیکن مال حلال ہونا چاہیے۔ مال گژھِ حلال آسُن۔ ییٚتہِ چھُ سُہ امتیازٕے ختم۔ یپٲرۍ یی تپٲرۍ، ییٚمہِ وتہِ یی تمہِ وتہِ۔ مےٚ گژھِ مۄخصر مال، مےٚ گژھِ مال آسُن۔ اسہِ گوٚو میٹیریلزم سوار، مٲدیت گٔے اسہِ سوار۔ اوے چھِ أسۍ دیندار کم، مٲدی پرست، مادٕ پرست چھِ زیادٕ۔ دیندار چھِ أسۍ کم۔ بہٕ چھُسو تۄہہِ وثوٗق سان یہِ ونان، مطلب، بہٕ چھُس پانہٕ دیندار۔ بہٕ چھُس پانہٕ دیندٲری ہُنٛد دعویٰ کران۔ بہٕ چھُس پانہٕ خطیب، مےٚ چھِ پتہ یِمن چیٖزن ہٕنٛز۔ بہٕ چھُس تۄہے منٛز وۄتھان بیٚہوان، تۄہے سۭتۍ گِنٛدان، تۄہے سۭتۍ معاملات کران، تۄہے سۭتۍ کاروبار کران، تۄہے سۭتۍ شامن میٲنۍ وۄتھُن بِہُن آسان، میون کلام آسان، گُفت و شنید آسان۔ مےٚ چھُ معلوٗم۔ مےٚ چھِ نبض پتہ، تۄہہِ چھِ میٲنۍ نبض پتہ، تُہۍ زٲنِو مےٚ، بہٕ زانہو تُہۍ۔ أسۍ چھا أکِس بیٚیِس نِش چھُپِتھ کینٛہہ؟ اَسہِ چھُنہ پتہ کُس کپٲرۍ چھُ مال کماوان، کٕمو ذرایعو کٔمِس چھُ مال یِوان۔ یِم ییٚتہِ سٹہٕ بٲزی انکار کرن، تِم تہِ سٹہٕ بازٕے، تِم گِنٛدن پانہٕ۔ 2 کرور رۄپیہِ زیٖنۍ أکۍ ڈرٛیٖم الیونس پٮ۪ٹھ، سورُے کٔشیٖرِ ہٕنٛدِس قومس چھُ زن تہِ دب لوٚگمُت۔ کٔشیٖرِ ہُنٛد قوم چھُ زن تعجبُک اظہار کران، ہے، أمۍ زیٖنۍ 2 کرور رۄپیہِ۔ أڑۍ چھِ مُبارک سوزان، أڑۍ چھِ میسیج کران، أڑۍ کینٛہہ دپان، تہٕ یہِ حض زیوٗنُن زارس پٮ۪ٹھ، یہِ چھُ حرام۔ یہِ 2 کرورو بجاے 200 کرور کُن آسہِ نہٕ، یہِ چھُ حرام۔ اتھ ہیٚکہِ نہٕ حلال بنٲیِتھ۔ پیٖر صٲبُن پھۄکھ، پیٖر صٲبُن تٲویٖز دیُن، پیٖر صٲبُن ختم پرُن، پیٖر صٲبٕنۍ دروٗدِ نجات پرٕنۍ بنایہِ نا اتھ مالس حلال؟ یہِ چھُ حرام۔ اتھ ہیٚکہِ نہٕ حلال بنٲیِتھ، کٕہٕنۍ چیٖز بنایہِ نہٕ اتھ حلال۔ یہِ چھُ حرام۔ اسہِ چھُ مٲدیت گٔمٕژ سوار۔